السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفیٰ نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ اللہ بزرگ برتر سٕنٛدٮ۪ن تعریفاتن سۭتۍ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سامعین و ناظرین گژھن یہِ کتھ بوٗزِتھ انتہٲیی مسرت تہٕ شادمٲنی ہُنٛد اظہار کرن کہِ یِنہٕ واجیٚنۍ آتھوار انشاءاللہ العزیز 19 نومبر 2023 چھِ مدرسۃ البنات کہِ حوالہٕ تقسیم الاسنادُک اکھ عظیم الشان پروگرام جامع اہل حدیث شیر باغس اندر منعقد سپدن وول بفضل اللہ، یتھ اندر تِمن سارنٕے ہٕنٛدٮ۪ن خوابن عملی تعبیر وٕچھن تِم پننیو چشمو، یِمو وٕنیُک تام خیر خواہی تہٕ بِہی خواہی ہُنٛد کردار پیش کٔرِتھ یہِ درس ترقی ہٕنٛدۍ منازل چھُ طے کرنومُت۔ الحمدللہ علی ذالک۔ اتھ سلسلس اندر چھُ گُزٲرِش کہِ یِمن تامتھ یہِ سٲنۍ آواز واتان آسہِ، چاہے تِم اسہِ یِمن طالباتن ہٕنٛدۍ والدین چھِ یا سٲنۍ بِہی خواہ چھِ، خیر خواہ چھِ، تِم کرن یہِ دۄہ وقف اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ امہِ دۄہ انن تِم صُبحن 9:45 بجے جامع اہل حدیث شیر باغس اندر تشریف، ییٚتہِ انشاءاللہ العزیز طالباتن ہٕنٛدِ حوصلہ افزٲیی خٲطرٕ اکھ گژھن تِمن اسناد تقسیٖم، بیٚیہِ یِم زن اسہِ حافظہ چھِ، قریباً 16 حافظہ، یِمن ردا پوشی ہُنٛد پروگرام تہِ آسہِ بفضل اللہ۔ یہِ سٲرٕے کٲوِش چھِ اللہ تعالیٰ سٕنٛدِ تایید و نصرت پتہٕ اساتذہ کرامن ہٕنٛدِ محنت شاقہ تہٕ ضلعی جمعیت کٮ۪ن ذمہ دارن ہٕنٛدِ انتھک محنت سۭتۍ وٕنکیٚنس یہِ رنگ ہاوان، یُس زن پٔزۍ پٲٹھۍ چھُ صبغت اللہ سۭتۍ مستفید، مزین تہٕ منور انشاءاللہ۔ ییٚلہِ تُہۍ یور وٲتِو، تُہۍ وٕچھِو پننٮ۪ن طالباتن ہٕنٛدۍ تِم نورانی پروگرام، یِم زن کتاب و سنت سۭتۍ منور تہٕ مشرف آسن بفضل اللہ۔ اتھ سلسلس اندر گژھِ پروگرام انشاءاللہ ٹھیٖک 10 بجے شروع، یتھ اندر صدر جمعیت اہل حدیث جموں کشمیر تہِ آسن تشریف فرما، نائب صدر جمعیت اہل حدیث جموں کشمیر تہِ آسن تشریف فرما، یِم زن اسہِ کلیات چلان چھِ تِہنٛدۍ عمید تہِ آسن، یعنی تِہنٛدۍ پرنسپل تہِ آسن انشاءاللہ تتھ اندر تشریف فرما۔ بیٚیہِ آسہِ ضلع صدر، ناظم ضلع، ناظم تبلیغ تہٕ سٲرٕے ضلعٕچ قیادت آسہِ بنفس نفیس تُہنٛدِس استقبالس اندر جامع اہل حدیث شیر باغس اندر قبل از وقت انتظارس، تہٕ بیٚیہِ سمجھو أسۍ پننہِ خٲطرٕ قابل افتخار اگر تُہۍ پنٕنۍ قدم جامع اہل حدیث شیر باغس اندر امہِ دۄہ 10 بجے أنِتھ سٲنۍ حوصلہ افزٲیی کٔرِو۔ اُمید قوی چھِ اسہِ کہِ تُہۍ یِیِو نہٕ صرف پنٕنۍ ذاتٕے یوت ہٮ۪تھ، بلکہِ یِیِو تُہۍ سُہ سورُے ہٮ۪تھ، یہِ کینٛژھا وٕنکیٚس مطلوب چھُ مدرسس۔ اسہِ چھُ فوراً سے پیشتر تتھ بیٛاکھ اکھ منزل تعمیٖر کرٕنۍ، تہٕ بیٚیہِ یِم زن اسہِ تمِکۍ احوال چھِ، تِم کرو أسۍ ییٚتھنس مکمل طور تۄہہِ نِش بیان۔ اُمید چھِ اسہِ کہِ یِم اسہِ ضروٗریات مطلوب چھِ وٕنکیٚنس، یتھ پروگرامس اندر گژھن تِم ضروٗریات تہِ پوٗرٕ تُہنٛدِ تعاونہٕ سۭتۍ۔ اُمید تھاوو أسۍ کہِ یہِ گُزٲرِش کٔرِو تُہۍ عملی طور پننہِ پانہٕ تہِ قبوٗل، پننٮ۪ن یِمن بچن حوصلہ افزٲیی کرنہٕ خٲطرٕ تہِ دِلچو اَمہِ گہرٲیو سۭتۍ قبوٗل۔ أسۍ آسو انتظارس۔ مےٚ دٔچھِنۍ کھووُر چھِ سٲری ذمہ دار، بہٕ ٹھہرووُس یِمو ذمہ دار تۄہہِ التماس کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید کہِ تۄہہِ چھِ سانٮ۪ن گُزٲرِشاتن عملی جامہٕ امہِ برونٛہہ تہِ پہنٲومُت۔ از تہِ کٔرِو تُہۍ عملی طور پنُن کردار پیش، وفادار و وفاشار۔ رب العالمین کَرِوٕ تۄہہِ امیُک نعم البدل دُنیا و آخرتس اندر عطا، اور یِم زن آفات و بلیات چھِ تِمو نِش تھایوٕ محفوظ و مامون۔ تہٕ پارکنگ کہِ حوالہٕ چھِ سٲنۍ گُزٲرِش، ییٚتھنس چھِ میٹرنٹی ہاسپٹل، اتھ گژھِ نہٕ کُنہِ قٕسمٕچ دِقت گژھٕنۍ۔ ایڈمنسٹریشنس سۭتۍ گژھو أسۍ مکمل تعاوُن کرٕنۍ۔ پارکنگ آسہِ دُطرفہٕ، اکھ آسہِ جنگلات منڈی پارکنگ تہٕ بیٚیہِ آسہِ رانی باغٕچ پارکنگ مُسلمانن ہٕنٛدِ خٲطرٕ آیتن، یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ آیتن۔ پارکنگ تھٲیِو تُہۍ پنٕنۍ گٲڑۍ قبل از وقتٕے کٔرِتھ، تاکہِ مُسافِر یِم زن یپٲرۍ پکان چھِ تِمن گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ تہِ مُشکِل سانہِ ذٔریعہٕ یُن، کیازِ دیٖن چھُ خیر الناس من ینفع الناس، بہتریٖن چھُ سُہ یُس انسٲنیتس نفع واتنایہِ۔ یہِ پروگرام تہِ چھُ امہِ کے حوالہٕ، Give me good mother, I will give you good nation۔ أسۍ دِمو 16 حافظہ اور انشاءاللہ 85 عالمہ امہِ دۄہ قومس وقف کرنہٕ خٲطرٕ پنُن پان پیش کٔرِتھ تُہنٛدِ تعاونہٕ سۭتۍ تہٕ تُہنٛدِ خیر خواہی سۭتۍ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ والسلام عليكم ورحمة الله وبركاته۔